السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ آز آے أسۍ تۄہہِ بٕتھِ کَنہِ، یِتھ کٲٹھۍ زَن اَسہِ تۄہہِ وعدٕ اوسوٕ کوٚرمُت، تِتھَے کٲٹھۍ آے اَسہِ اَکھ بیٛاکھ دٔلیٖل اَکھ تۄہہِ بٕتھِ کَنہِ۔ یَتھ تہِ پَکَن پانٛژھ شےٚ ایپِسوڈ۔ مےٚ چھِ اُمید زِ تُہۍ دِیِو سٮ۪ٹھاہ پیار یِمَن ایپِسوڈَن۔ یَتھ سٹوری تہٕ یَتھ دٔلیٖل چھُ ناو سَتَن بیٚنٮ۪ن ہٕنٛز دٔلیٖل، یِمَن منٛز اَکھ بیٚنہِ بدصوٗرت چھِ آسان تہٕ شےٚ چھِ آسان خوٗبصوٗرت۔ وٕچھِو تُہۍ تٔمِس بدصوٗرت لڑکی سۭتۍ ٲخٕر سَپدان کیٛاہ چھُ۔ چلو، أسۍ کَرو سٹوری تہٕ ایپِسوڈ شروٗع۔ ہتے، کرٛیپنہِ، ژےٚ کٔمۍ دوٚپُے یور نیرُن؟ ہاں، ژےٚ بَنی نَے کَمرَس منٛز بِہُن، ژےٚ کَژِ لَٹہِ، ژےٚ کَژِ ساسِل پھِرِ ووٚنُے اَسہِ بیٚنیو زِ أنٛدرٕ کَنہِ ٲسۍ زِ بیٚہوان۔ تَے مہربٲنی کٔرِتھ بیٚہہ تَے أنٛدرٕ کَنہِ، ژٕ ہَے منٛدچھاوَکھ سون ناو۔ بوٗزتھا، تَمہِ بغٲر کَرَکھ نہٕ ژٕ کِہیٖنۍ، بیٚیہِ بیٚہَکھ نہٕ توٚتَس تام ژٕ، یوٚتَس تام نہٕ ژٕ سون ناو منٛدچھاوَکھ۔ نَے پَنٕنۍ شکل وٕچھ، پَنٕنۍ شکل وٕچھ، زَن چھِ ژِنہِ بُہٕرۍ، زَن چھِ ژِنہِ بُہٕرۍ۔ بہٕ ہے دَپان، کَران کیٛاہ ژٕ یَتھ گَرَس منٛز؟ نیر، نیر، کھَس ہیوٚر، اَسے یِن پٔژھۍ آز، مہربٲنی کٔرِتھ اَسہِ مہ تَے منٛدچھاو تہٕ۔ پانَس ہَے چھے ہِشی کَتھا، اَسہِ مہ تَے منٛدچھاو تہٕ۔ نیر، یہِ نَے نٮ۪بَر نیرَکھ، بہٕ پھٕٹراوَے زَنٛگہٕ اَگر نٮ۪بَر درٛایَکھ، بوٗزتھا؟ اَسہِ شٮ۪ن بیٚنٮ۪ن ہُنٛد ناو منٛدچھاوَکھ ژٕے اَکھ بیٚنہِ۔ میٛانہِ خۄدا صٲبا، ژےٚ بَنٲوتھٕے نا أسۍ سٲری، تیٚلہِ کیٛازِ یِم چٲنۍ بنٛدٕ فرق کران أکِس تہٕ بیٚیِس منٛز؟ میٛانہِ خۄدا صٲبا، میٛٲنۍ کیٛاہ غلطی چھےٚ اگر بہٕ بدصوٗرت چھَس؟ مےٚ کیٛازِ یِم یوٗتاہ ستاوان؟ بہٕ یِمَن پَنٕنۍ کوٗر، یِمَن پَنٕنۍ بیٚنہِ چھَس۔ مےٚ کیٛاہ کوٚرمُت یوٗتاہ؟ یِم چھِنہٕ مےٚ دِوان کَمرٕ منٛز نٮ۪بَر تہِ نیرنَے۔ میٛانہِ خۄدا صٲبا، مےٚ کیٛاہ کوٚر یوٗتاہ؟ میٛٲنۍ کیٛاہ غلطی چھَم؟ پَژھٮ۪ن نِش چھِم نہٕ دِوان گژھنَے، کینٛہہ آسہِ گَرَس منٛز، یِم چھِنہٕ دِوان یور یِنَے۔ میٛانہِ خۄدا صٲبا، مےٚ کیٛاہ کوٚر یوٗتاہ؟ تہٕ کیٛاہ گوٚم، کیٛاہ گوٚم، کیٛاہ گوٚم؟ نَے آزَے أمۍ کرٛیٖپنہِ اَسہِ منٛدچھاوے۔ نَے لَگہِ ہا کیٛاہ وَنَے۔ نَے درٛامٕژَے ٲس پٔژھۍ یِنہٕ کِسٕے ٹایمَس نٮ۪بَر کُن۔ نَے توتہِ رُکٲوٕے یہِ بٔڑی چھوٹی، ژےٚ کیٛاہ وَنَے بہٕ؟ اگر نہٕ سۄ أمِس خجالت کَرِ ہا تہٕ دَپہِ ہَس اَندَر کُن اَژ۔ نَے یِم پٔژھۍ یِنہٕ وٲلۍ ٲسۍ، تِم ہے ژَلہٕ ہَن دروازٕ پٮ۪ٹھٕے واپَس۔ نَے کیٛاہ گوٚم، کیٛاہ گوٚم، کیٛاہ گوٚم؟ نَے أمِس نَے ویٚژھِ ویٚژھِ نَے أمِس اَننٕے، کیٛاہ وَنَے ژےٚ بہٕ؟ نَے کُس تانۍ بیل بَجاوان۔ تَے ژٕ وٕچھ، یہِ کُس اَپٲرۍ؟ وَلہٕ دیٖدی، بہٕ ہا دِمہٕ نظر۔ بیٚہہ ژٕ آرام سان، بہٕ وٕچھٕ کُس آو۔ کپُر حظ کٕنان کپُر۔ ہیٚیِو حظ کپُر۔ سستہٕ کپُر حظ چھُ۔ سٔوِتھ سوٗٹ تہِ چھُ، کپُر تہِ چھُ۔ یہِ تۄہہِ خۄش گژھِوٕ تہِ ہیٚیِتو۔ بوٗزوا؟ اَکہِ لَٹہِ کٔرِو تُہۍ پسنٛد، بیٚیہِ وٕچھِو تُہۍ۔ تَمہِ پتہٕ ہیٚیِو۔ بوٗزوا؟ پتہٕ وٕچھو کوٗتاہ ریٹ گژھٮ۪س، سُہ کیٛاہ گژھٮ۪س تہٕ یہِ کیٛاہ گژھٮ۪س۔ ؤلِو بِہِو تُہۍ پتھر گۄڈٕ۔ اہن حظ، أسۍ حظ ہٮ۪مہٕ ہاو، مگر تُہۍ حظ کٕنان درٛوگ، تُہۍ حظ کٕنان واریاہ درٛوگ۔ ؤلِو حظ، بِہِو حظ پتھر، أسۍ تہِ حظ وٕچھو کم سوٗٹ چھُو تۄہہِ۔ بِہِو پتھر۔ وٕچھوا تۄہہِ سوٗٹ؟ مےٚ حظ باسان تۄہہِ چھُو ہیٚرِ بیٛاکھ کۄس تام نفرا، کِنہٕ بیٚنہِ چھَوا شاید؟ تٔمۍ حظ کٔر دٲرٕے بنٛد۔ نہ حظ کٔرِوس آلو، سۄ تہِ حظ وٕچھِ۔ ییٚلہِ تۄہہِ بیٚنیو وٕچھوٕ، تٔمِس تہِ دیٖتو وٕچھنہٕ۔ ہاں، کٔرِوس حظ آلو۔ نہ حظ، اَتہِ نہ حظ کٕہٕنۍ نہٕ۔ یہِ حظ آسہِ والہٕ سۭتۍ آمٕژ دٲر دِنہٕ۔ اَتہِ نہ حظ واللہ کٕہٕنۍ تہِ۔ بوٗزوا، أسۍ حظ چھِ أسی شےٚ بیٚنہِ یَتھ گَرَس منٛز، بیٚیہِ چھُ مول تہٕ موج۔ بوٗزوا، ییٚتہِ نہ حظ اَسہِ بیٚیہِ کٕہٕنۍ تہِ روزان۔ دیٖدی، کیٛاہ وٕچھوَے تۄہہِ ساروی بیٚنیو پانَس خٲطرٕ پَلو؟ کِتھی گٔے وٕ پَلو؟ تَلے مےٚ تہِ ہٲیتو، بہٕ تہِ ہے وٕچھاو تُہۍ کِتھ شوٗبِو تِمَن پَلوَن منٛز۔ مےٚ تہِ ہٲیتوٕے، وۄنۍ کیٛاہ بہٕ بیٚنہِ چھَسو۔ ہتے کرٛیٖپنہِ، ژےٚ ووٚنُے ساسہِ لَٹہِ، ییٚلہِ تہِ کانٛہہ گَرٕ آسہِ نا یِوان، نٮ۪بَر نَے ٲسۍ زِ نہٕ نیران کِہیٖنۍ۔ مگر ژےٚ نہ ہے وٮ۪ژان بِلکُل کِہیٖنۍ، یوٚتام نہٕ ژےٚ أسۍ نَرِ زٕ تہٕ زنٛگہٕ زٕ ژھٕنوے نہٕ پھٕٹرٲوِتھ، توٚتام بیٚہکھ نہٕ ژٕ یَتھ کَمرَس منٛز بنٛد کِہیٖنۍ۔ اَکھ دیُتُے ژےٚ اَسہِ یَتھ گَرَس منٛز کَمرٕ، بیٚیہِ چھَکھ نیران ییٚمہِ کَمرٕ منٛز نٮ۪بَر۔ ژےٚ گوٚژھُے کَمبَر پھُٹُن ییٚتھۍ کَمرَس منٛز، بوٗزتھا؟ وۄنۍ آسہٕ ہَکھ نٮ۪بَر نیرُن لایق تہٕ نیرہَکھ نٮ۪بَر کُن۔ نَے ژٕ یِہوٚے وَتجہِ ہِش چھَکھ، کرٛہِنۍ کالہٕ ہِش چھَکھ، وَتٕج چھَکھ زَن، زَن چھَکھ ژِنیو بدلہٕ زَن چھَکھ ژٕے گژھان استعمال یَتھ گَرَس منٛز وَنٛدَس کانٛگرٮ۪ن منٛز، بوٗزتھا؟ صوٗرت وٕچھ گۄڈٕ پَنٕنۍ، پَتہٕ ٲسۍ زِ نٮ۪بَر کُن نیران۔ منٛدچھان چھَکھ نہٕ ژٕ پَنُن بُتھ ہاونَس نیٚبرِمٮ۪ن لُکَن، تِم آسنَے تھۄکہٕ ژھٕنان، بوزتھا؟ أکسٕے جایہِ آسہٕ بیٚہوان، بہٕ اوسُس سۄن ناوٕ منٛدچھاوان۔ جناب، نہ حظ، یَتھ گامَس منٛز چھُ تُہی یوت نفر، یِمَن ستھ کورِ چھِ، مگر أکِس تہِ کوٚروٕ نہٕ وُنہِ نِکاح۔ نہ حظ، نَکھٕ چھو ٲخٕر تۄہہِ سَتوَے کورِ والنہِ۔ وۄنۍ حظ اَنیو مےٚ رِشتہٕ اَکھ، نہ حظ، جان پہمتھ رِشتہٕ حظ چھُ۔ اگرے تۄہہِ سُہ ٹارِ کھسِوٕ تہٕ چلو ٹھیٖک چھُ تیٚلہِ۔ تیٚلہِ کَرٕ بہٕ تِمَن نِش کَتھ منظوٗر۔ تیٚلہِ ژھٕنہٕ ژٕ اَکھ کوٗرا نَکھٕ وٲلِتھ۔ کیٛاہ چھِو وَنان تُہۍ؟ ہتہٕ حظ غلام نبی صٲب، ییٚلہِ حظ تۄہہِ وُچھمُت آسِوٕ، تیٚلہِ حظ آسہِ لٔڑکہٕ ٹھیٖک پہمتھ۔ البتہ بہٕ حظ گژھٕ پانہٕ تور، بہٕ حظ گژھٕ تور تہٕ بہٕ حظ دِمہٕ نظر، بیٚیہِ حظ نِمَن بہٕ بٔچی پَنٕنۍ سۭتۍ۔ نہ حظ، خانٛدر حظ چھُ تٔمۍ سٕے کَرُن۔ اہن حظ، اگر حظ تٔمِس پسنٛد آو تہٕ ٹھیٖک حظ چھُ، اگر نہٕ تہٕ تیٚلہِ حظ وُچھون بدل کانٛہہ گرٕ، بوٗزوٕ حظ؟ نہ حظ، ٲخٕر میٛانہِ کورِ ہٕنٛز ڈِمانٛڈ تہِ گژھن نا پوٗرٕ گژھٕنۍ۔ بہٕ ما دِمن پنٕنۍ کوٗر یِتھَے کٲٹھۍ کٲنٛسہِ تہِ حوالہٕ کٔرِتھ۔ نہ حظ، یہِ چھُ آسان واریاہ زیوٗٹھ سونٛچُن، بوٗزوا؟ ؤلِو حظ، تُہۍ حظ ییٖزیو سۭتۍ، أسۍ حظ دِمو تَتہِ نظر دۄنوَے بارٕنۍ۔ بیٚیہِ حظ تُلَن بہٕ یہِ کوٗر تہِ سۭتۍ۔ اَدٕ ییٚلہِ مےٚ باسہِ ٹھیٖک تہٕ ژھٕنو خانٛدرٕے کٔرِتھ، اَتھ منٛز تہِ کیٛاہ چھُ یوٗتاہ سونٛچُن؟ اہن حظ، تۄہہِ تہِ حظ کٔروٕ برابر کَتھ۔ نہ حظ، ٲخٕر کوٗر چھےٚ تُہٕنٛز، خانٛدر چھُ تُہٕنٛدِ کورِ کَرُن۔ نہ حظ، تۄہہِ تہِ گٔژھوٕ پَنٕنۍ برابٔدی یِنۍ تہٕ تٔمۍ سٕنٛز نیٖڈٕس تہِ گژھن سیٹِسفاے گژھنہِ۔ نہ حظ، ٹھیٖک حظ چھُ۔ یہِ تۄہہِ ٹھیٖک باسِوٕ، ییٚمہِ ساتَن تُہۍ ؤنِو، أسۍ حظ گژھو لٔڑکہٕ وٕچھنہِ۔ مہ ہیٚیِو ٹٮ۪نشَن، مہ بٔرِو غم، ٹھیٖک چھِ حظ؟ ہتے بہٕ ہے آیس ٹی وی وٕچھنہِ، نہ ییٚتے کرٛیپٕنۍ بیٖٹھمٕژ گۄڈَے، گۄڈَے بیٖٹھمٕژ چِپٕس کھیٚنہِ تہٕ ٹی وی وٕچھنہِ۔ نَے بہٕ لٔجِس بَلایے لٔجِس بہٕ، بہٕ چھَس دَپان بہٕ کیٛاہ کَرٕ یَتھ گَرَس منٛز۔ اورَے آیَس بہٕ وٕنی نٔژِتھ، شاپِنٛگ کٔرِتھ۔ یہِ کرٛیپٕنۍ چھِ ییٚتَس بیٖٹھمٕژ۔ بہٕ لٔجِس مُصیٖبتَس۔ ییٚلہِ مےٚ یہِ بُتھ چھِ ہاوان، تیٚلہِ چھُ مےٚ دۄہ نیران خراب۔ نہ، بہٕ وَنہٕ میٛٲنِس مٲلِس، دَپَس، یہِ ژھٕن یہِ دَفعٕے کٔرِتھ۔ ٲخٕر تے چھُ وۄنۍ اَسہِ خانٛدرٕے بَجہِ بیٚنہِ۔ تہٕ بوٗزِ یُکُن، اَگرَے ژٕ کَمرٕ منٛز نٮ۪بَر درٛاوَکھ نا، تِم ژَلنَے پٔژھۍ ؤژھۍ سٲلِم ییٚتہِ۔ ییٚتہِ روزِ نہٕ کٕہٕنۍ تہِ۔ بوزتھا، یِنہٕ کمرٕ منٛز نٮ۪بر نیرکھ ژٕ، أنٛدرَے بِہزِ مہربٲنی کٔرِتھ۔ تِم یِنَے گرٕ وٕچھنہِ۔ یِنہٕ نٮ۪بر نیرکھ، بہٕ ژھٕنَتھ پھاٹوِتھ، بوٗزتھا؟ أنٛدرٕ کَنہِ بِہزِ مہربٲنی کٔرِتھ۔ ژٕ وۄتھ وٕنی ییٚتھَس تھوٚد، مےٚ یی اُلٹی وۄنۍ، وۄتھ ییٚتھَس تھوٚد۔ ژَل ییٚتھَس، دۄہ کَرَکھ ژٕ خراب أکِس اِنسانَس۔ اہنہِ دیٖدی، اللہ تعالیٰ ہَن حظ چھَکھ ژٕ ییٖژاہ سٮ۪ٹھاہ خوٗبصوٗرت بنٲومٕژ۔ تیٚلہِ تہِ کیٛاہ گوٚو اگر بہٕ بدصوٗرت چھَس؟ میٛانہِ وجہ سۭتۍ نَے گژھِوٕ تۄہہِ کٕہٕنۍ تہِ پرٛابلِم۔ بوزتھا، بِہِتھ ژٕے وٕچھ ژٕ ٹی وی۔ تُلہِ بیٚہہ خۄدایَس حوالہٕ، اللہ تعالیٰ تھٲینَے صحت و سلامت۔ بہٕ وۄتھٕ، بہٕ حظ پانَس کَمرَس منٛز، بہٕ کَرٕ تٔتھی تعلیٖم، بیٚہہ رۄبَس حوالہٕ۔